الحمد لله الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل الله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا كثيرا أما بعد فقد قال الله تعالى في القرآن المجيد أستعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا هل أدلكم على تجارة تنجيكم من عذاب أليم تؤمنون بالله ورسوله وتجاهدون في سبيل الله بأموالكم وأنفسكم ذلكم خير لكم إن كنتم تعلمون آمنت بالله صدق الله مولانا العظيم وصدق الله نبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين آمين يا رب العالمين وچان بنگلن مکانن ہا کت گو میں ایمان وچان بنگلن مکانن ہا ہا کت گو میں ایمان مے ونیو حق سبحانن دنیا زان تن فان مے ونیو حق سبحانن دنیا زان تن فان رازیوت نبی آسی ساری اندیش رب کاسی رازیوت نبی آسی ساری اندیش رب کاسی جنتک بنک میزمان ہا ہا کت گو میں ایمان جنتک بنک میزمان ہا ہا کت گو میں ایمان مرن چاخر بے شک سکروت گوسنا سن سکھ بروکن نبی گوتسم آسون رب گوتسم روزن مہربان بروکن نبی گوتس آسون رب گوتسم روزن مہربان وچان بنگلن مکانن ہا ہا کت گو میں ایمان مے ونیو حق سبحانن آخر دنیا چی فان ساری حمد و ثنا ساری ثنا چھ لائق سزاوار تس عرش وٲلس خدایس یمہ عرش وٲل خدائنی کائنات بنو یمہ عرش وٲل خدائنی دہ تہ رات بنو تم سی ساری تعریف ساری ثنا تس لائق تس پروردگارس حمد و ثنا پتہ درود السلام برذات جناب محمد عربی صلی اللہ علیہ وسلم
قرآن کریمس منزن کر اللہ تعالیٰ بیان یا ایوہ الذین آمنوا حل ادلکم علی تجارت تنجیکم من عذاب علیم اے بھائی مانو کیا بجمانا تے سو تجارت یا تے نفع تے فائدہ آسو بے بچاو سو تجارت تے بڑی دردناک عذاب نش سو عذاب گو اللہ تعالیٰ بچائن تمہ ناری جہنم نشن یت پناہ اس منگان سری یمیک پناہ مونگ پان حضرت رسول رحمت صلی اللہ علیہ وسلم پت چھ اکوئی چیز اللہ تعالیٰ بیان کران کت پٹھن سو سودا کس چیز چھ سو تجارت کس چیز چھ تؤمنون باللہ ورسولہ تی انیو ایمان خدایس تی انیو ایمان جناب محمد عربی صلی اللہ علیہ وسلم تؤمنون باللہ ورسولہ وتجاہدون فی سبیل اللہ اللہ تعالیٰ چھ فرماوان سو ایمان انیو خدایس تی جناب محمد عربی صلی اللہ علیہ وسلم بے کریو تم سز وت اندر جہاد سو جہاد کیا گو سو جہاد کریو تی اللہ تعالیٰ سند رضا خاطر تات مز گسنا آسن کان دنیہک اخ رستے تمنا یا دنیہچ کان لالچ سو گس آسن محض اللہ تعالیٰ سند رضا خاطر دنیہکن لوکن ہند ہاون خاطر گسنا آسن کہین کیازی یہے چھ تؤمنون باللہ ورسولہ وتجاہدون فی سبیل اللہ باموالکم وانفسکم ذالکم خیر لکم ان کنتم تعلمون اللہ تعالیٰ سن یس بند اللہ تعالیٰ سندس تت حکمس تعمیل چھ کران تمس چھ اللہ تعالیٰ وت ہاوان یہ قرآن مجید یس آلو چھ کران یا ایوہ الذین آمنوا حل ادلکم علی تجارت تنجیکم من عذاب علیم یل ایمانس مز مکمل گسو یل ایمان اس انو پنس اللہ تعالیٰ ہس دل چو گواریو سان سو ایمان کیا گو سو ایمان گس آسن اس خدایس تے جناب محمد عربی صلی اللہ علیہ وسلم اس پیٹھ سو ایمان کت پٹن گس اس یعنی قائم تو دائم سو ایمان گس اس قائم تو دائم یل اس قرآن مجیدش تلاوت کرو اللہ تعالیٰ سن یہ قرآن مجید یل اس تلاوت کرو یس ذات اللہ تعالیٰ سوز تت ذاتس کن یمیک نام مقدس جناب محمد عربی صلی اللہ علیہ وسلم یہ قرآن مجید پرن سن سنس ایمانس وسعت تو سون ایمان بڑھ ام ستن یہ قرآن مجید یم ساتن اس پران اس گسو تت ایمانس پیٹھ مکمل انشاء اللہ مگر یہ قرآن مجید کیا گس آسن بقول علمدار کشمیر رحمت اللہ علیہ قرآن پران کون مودوک قرآن پران کون گئی سور قرآن پران زند کورو دوک قرآن پران دود منصور یہ قرآن مجید یس اللہ تعالیٰ سند ہدایتک ذریعہ چھ کیا ہدایتک ذریعہ چھ کمہ طریق چھ آز کرو اس امیچ کت کہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ یل گھر درائے خوشمہ درائے تلوار تجک اتھس مز نعوذ باللہ نہ بہ کلام کلام کرو رسول رحمت صلی اللہ علیہ وسلم کلا کما کرن خاطر درائے شہادت واتن خاطر درائے یم ساتن وت پکان اتھی سبق اک صاحبہ اک سمکھوک وت اندر ات وت اندر یل یہ صاحبہ سمکھوس اتھی فرمونس عرض کرنس اے عمر کوت چھو گژھن ایم کور سور عرض واپس دپنس مے چھ گژھن نعوذ باللہ آز چھن تھومت مول نیچی سند مول چھن نیچی سند تو نیچی سند مول سند کیاز نوئی دین آیت چھ درامت محمد عربی صلی اللہ علیہ وسلم تلوار چھ ساتھس کہتن دپن نعوذ باللہ آز تراون زند کی اتھی لگو سی شخص ونے عمر ژ گس دوران دوران ژ وچھ گری چھالات ژ وچھ پنس بیمس تہ بینی ہنز حالات
اتی چھو واپس پھیران یل ات گرس اندر چھو واتان ات ہجرس اندر چھو واتان اچھ آسان بنت بوئی قرآن مجید تلاوت کران یوتا گس کھسان یوتا شرارتس اندر یوان اتی تلان سہ لاٹھی یم سات بین لایان آمستس تھپ کرت زمینس پیٹھ ٹاس کڑان بین لگان یور ونیائی بایا اگر ژ مے روز قیامتس تام لایان مگر بہ روزے قیامتس تام ونان ذالکل کتاب لا ریب فیہ ہدل للمتقین اگر ژ مے تھکھ لایان لایان مگر قسم چھم تمس رب الکائنات سوند بنا تھکے تلاوت کران کران خر برحال اتی ونس دوپنس اے مین ہمشیرا ات مزن کیا مے کر تمچ باوتھا بت وچھا اتی لوگس ورنہ ناپاکا ون چون ات لاگن جائز چھن یت قرآن پاکس کی کیاز چک ناپاک گڈ کر غسل اتی نیران حضرت فاروق اعظم سنز ہمشیرا آب تلان فاروق اعظم غسل کران پانے آب تراوان اتھی یل دربارس اندر واتان یا دربارس اندر بنت بیم اس تلاوت قرآن کران اچس ونان ول بہ ونے ون یہ کیا اتھی دتھاس برو کن قرآن یم ساتن زی آئے کریم تلاوت چھ کران ایم سن دلک ساری درواز چھ کھولنے یوان یور چھ اللہ تعالی سن ٹاٹ رسول رحمت صلی اللہ علیہ وسلم ناسان دعا کورمت راتس آسان تہجد کس وقتس منز تہ منگان خفتہ نماز منز تہ منگان یعنی جائے نماز تراوان حجرہ مبارکس اندر اتی ونان رب الکریمہ میون مراد کر پور میانو عزیز دوستو اچھ ساری مرید حضرت رسول کریم صلی اللہ علیہ وسلم ہین اچھ ساری مرید رسول رحمت صلی اللہ علیہ وسلم ہین مگر عزیز دوستو مرید تو مرادس چھ فرق مراد گو مراد اس حضرت رسول کریم صلی اللہ علیہ وسلم مراد کیا اسس سہ اس دعا کران اے ربا یہ میون مراد کر تو پور اینا ایمان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ رب الکریمن کر دعا مستجا جناب رسول کریم صلی اللہ علیہ وسلم ہون اتھی یم ساتن یہ قرآن مجید وچھان زایات پران ات ونان قرآن پران کن مودوک قرآن پران کن گئی سور امس آو یوت جلال یہ ونان بین دپنس مے ہاو تن کت جائے چھ تشریف تھی جناب محمد عربی صلی اللہ علیہ وسلم بہ ونہا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم بینس ونان ہا ول بہاوے کت جائے چھ تشریف تھی جناب رسول رحمت صلی اللہ اتی نیران مگر کی قدم کڑان واپس یوان فاروق اعظم دمنس کیا واپس واپس کیا پھیورک دمنس ات پاٹ نیر نب رسول رحمت صلی اللہ علیہ وسلم دربارس اندر کی اد کس پاٹ نیرک دمنس یم سات میری راد اس یم سات بہ گر دراس ناپاک اراد اسم نعوذ باللہ ہاں و کر کام سان راز سوئی تراو فاروق اعظمس حلقس اندر اتھی دی مے کھکھر نمن کوچن تو گلین اندر ساری گھن وچھن ناچیز اس درامت ناچیز خیال ہت اس درامت مگر وچھم گھن مسلمان بنت وچھم گھن ہاں تمس رسول پاک صلی اللہ علیہ وسلم دربارس اندر یہ تمام رحمت جاری بنان یہ ساری رحمتس امیدوار بنان اتی حضرت فاروق اعظم سوال کران امس پن بین دس ات پاٹ منی مے ساری گھن ون کہ ندیم گھت درو فاروق اعظم رضی اللہ تعالیٰ عنہ یل واتان دربارس نزدیک اتی آسان کن صحابی رسول پاک
sallallahu alayhi wa sallam darbaras andar atije faruq azmiz duriye buchan atije tabassun karan jinabi rasuli karim sallallahu alayhi wa sallam ey miyano sahabu bahamri umu ketam şeçet av Hazreti Resulü Kerim as nişan Hazreti Faruk-i Azam kazi panini hamşehra çalsıç kazi emios iman olmut Hazreti Resulü Kerim as sallallahu aleyhi ve sellem as turabul kainat as emios olmutu minuna billah emios iman olmut kudayesi Cenab-ı Muhammed Arbi sallallahu aleyhi ve sellem Yeli andar sav salam karna salamu aleyka ayuhan nebiyyü ve rahmetullahi ve berkatuhu. Salam bayna ey miyani tajdara. Van haz kalimu Hazreti Faruk-i Azam radiyallahu ta'ala anuvas. Kaz asar kornas Resul-i Rahmet sallallahu aleyhi ve sellem duan. Asar kornas Kur'an-i Mecid-i Kaya baynatan. Talim disnas Hazreti Resul-i Kariman. Dibnas barkulu la ilahe illallah. Muhammed Resulullah sallallahu aleyhi ve sellem yeli kelime polun kelime sıt kelime sparna parna sıt ka kurun dabna suvan nazrudni ya Resulullah sallallahu aleyhi ve sellem garas maz namaz parnuk order ki vun has parav namaz maydan asandar vun has parav kabas maz namaz vun has cho jahat khatr dramut hazret faruk azam radiyallahu ta'ala anhu وَنہِ حظ یُس اورٕ چیلینج کَرِ یورٕ آسہِ دِفاع خٲطرٕ فاروق اعظم جِنابِ محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ اَتی چھِ نیران سٲرسٕے تمام جایَن چھُ واتان یِہوٚے شیٚچھ فاروق اعظمَن چھُ اوٚنمُت ایمان سٲری یِم منافق ٲسۍ یِم گٔے پریشان خر برحال اللہ تعالیٰ سوس ونن ازا جا نصر اللہ والفتح ورأیت الناس رب الکریم اس چھنا دینس پانے رٲچ کرن چون تہ میون کیاہ کرِ تتہِ چون تہ میٲنۍ کڑگری وس نہٕ تتہِ نکھٕ کینٛہہ یتھ رٲچ کرِ پانے عرش وول خدا حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ کوٗتاہ بنیو اوٚتام کمہِ اِرادٕ درٛاو وۄنۍ کوٗتاہ بنیو یہِ بنیو سُے حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚمہِ دِژ بارس اندر اللہ تعالیٰ ہن تہِ گوٲہی دِژ کیٛازِ اکھ یہوٗدی اکھ اوس أمۍ سٕے ٲس تلوارِ ہُنٛد مسلمانس سۭتۍ پیوٚمُت بحث مُباس مسلمان اوس ونان تلوار میٲنۍ یہوٗدی اوس ونان تلوار میٲنۍ اتی ووننس فاروق اعظمس رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس اندر ییٚلہِ ووت یہِ ووت حضرت رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر یہوٗدی تہِ ووت ہاں یہِ مسلمان یُس ونان اوس یہِ تہِ ووت اتی فرمونس حضرت رسول کریم صلی اللہ علیہ وسلم ژٕ تہِ وَن پَنٕنۍ دلالت یہِ تہِ وَنہِ خٲر بحرحال ییٚلہِ عقلہِ وٲلۍ کُل فٲصلہٕ دیُت أمۍ دیُت یہوٗدۍ سٕنٛدِس بارس اندر فٲصلہٕ ییٚلہِ نٮ۪بر درٛاو یہِ نا دان مُسلمان یہِ لوٚگُس وَننہِ دوٚپنَس مےٚ چھی نہٕ یہِ فٲصلہٕ منظوٗر کینٛہہ دوٚپنَس کیٛازِ دوٚپنَس نہ أمۍ کٔر اَتھ منٛز نعوذ باللہ راے أتھی درٛایہِ نٮ۪بر یہِ چھُنہٕ أمِس بِلکُل مانان دوٚپنَس ہَتا یہِ چھُ جِنابِ محمد عربی صلی اللہ علیہ وسلم پٔزیور ژےٚ کیٛاہ چھُکھ وَنان أمۍ سٕنٛز راے چھَنہٕ مےٚ أمۍ سُنٛد فٲصلہٕ چھُنہٕ مےٚ منظوٗر کِہیٖنۍ دوٚپنَس وۄنۍ کیٛاہ چھُ کَرُن دوٚپنَس وَلہٕ وۄنۍ گژھو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس اندر دوٚپنَس چلو ٹھیٖک چھُ ییٚمہِ ساتَن یِم درٛاے یِم وٲتۍ دۄشوَے حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس اندر ییٚلہِ فاروق اعظمَن یہِ نادار مُسلمان تہِ وٕچھ مُنافِق مُسلمان وٕچھ بیٚیہِ وٕچھرے یہوٗدی یہوٗدی کوٚر عرض أسۍ حظ گٔیے حضرت رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر تٔمۍ حظ دیُت میٛٲنِس حقس منٛز فٲصلہٕ مگر فاروق اعظمن ییٚمۍ نہٕ حظ مون نہٕ ییٚمۍ مُسلمانن کِہیٖنۍ اے فاروق اعظم رضی اللہ تعالیٰ عنہ دوٚپنا کینٛہہ پرواے چھُنہٕ امیُک فٲصلہٕ دِمہٕ بہٕ یہِ ژاو اندر یہوٗدِیَس چھُ پتہ یہِ ژاو شاید پٮ۪ن تہٕ دوا اننہٕ خٲطرٕ یہِ لیٚکھِ یہِ دِ یہِ فٲصلہٕ اسہِ دۄن منٛز أکِس شخصس أمۍ کٔڑ اورٕ تلوار دوٚپنَس أمۍ برونٛہہ کوٚت گوٚو
арыз корнас юуд эсэс гай хазрати расул карим саллаллаху алейхи ва саллям дарбарымыз фармонус тем кавун тем хазмун ке е талвар че юуд сэс то яз ай мен си хака сандар ден я расулуллах саллаллаху پھر بھی یم ساتن یہ کلام چھ بوزان تو تلوار چھ تلان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ یہ امس قتل کران امس اس یہ مسلمان پنس پانس ونان اس یہ منافق یہ چرچ گو سرسے ام پت یل سرسے چرچ چھ گسان سری چھ میدانس مز نیران ہاں یوان چھ جناب رسول رحمت صلی اللہ علیہ وسلم تہ ان اچ یہ سری ونان یم مشرق اس یم مخالف اس کیا آز کیا کرو آز آو فلانی مارن یمن اس اک ڈرامہ اک بناون اڑ آئی تمہ طریقہ پیش یت نین ون تھی ہکو خیر برحال اتی تس میدانس من جناب رسول رحمت صلی اللہ علیہ وسلم اجی فرمو کیا دلیل چھنا بوزان اک یہود اک اس امس اس مقدم اکس امس مسلمان سچ امس کور یہ قتل امس کور یہ قتل امس یہ ام قاتل کو بدلہ یا رسول اللہ صلی اللہ علیہ وسلم اتی فرمو جناب رسول کریم صلی اللہ علیہ وسلم امس یہودیس دمنسا یہودیا اگر چون تلوار ہاں ون کر کم چچیا کان گوا یہود کور عرض یا رسول اللہ صلی اللہ علیہ وسلم تہ چھو فیصلہ دیتمت مے کس اس گوا گوا کس اس اسے زی نفر یس قتل کور حضرت فاروق اعظم رضی اللہ تعالی عنہ فاروق اعظم رضی اللہ تعالی عنہ اسا ون اے فاروق اعظم وال اگر ژے نام مسلمان قتل کورتھن ژے کتھ پیٹھ کورتھن یہ قتل ژے چھی آکان گوا امس تہ آئی گواہی ژھانڈن فاروق اعظم رضی اللہ تعالی عنہ دوپنس نا یم ز شخص اس ون اس یہ یہود امس ونہو یہ صحیح کن غلط مگر کس مان امس دس حقس من دت فیصلہ حضرت رسول کریم صلی اللہ علیہ وسلم امس دس حقس من دت فیصلہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ میون کس مان خاموشی گئی جناب رسول کریم صلی اللہ علیہ وسلم رب الکریم یل یہ وچ آم ون گئی خاموش اکن چھ دیش اکن چھ سورے میدان برت بیکن چھ جناب رسول کریم صلی اللہ علیہ وسلم گوا چھم خدایا محمد ژے چھک کائناتک مدایا محمد حضرت رب الکریم ون حضرت جبریل امین علیہ الصلوۃ والسلام اے جبریل امین ژے گژھ دوران دوران کیازِ ونکن گواہی ہن ضرورت حضرت رسول کریم صلی اللہ علیہ وسلم اور امس ونکس فاروق اعظم بروہ کن امس سری ونکس آمت امس یو بدل دپس رب الکریم چی گواہ یہ نظ مسلمان اس نمس اس دلس اندر قرآن کی امس اس ایمان دلس اندر کی امس اس ایمان وٹھس پہ امس اس چون تو محمد عربی صلی اللہ علیہ وسلم سن محبت کی امس اس رب سن محبت کی اور جبریل امین یوان اتی فرماوان حضرت رسول کریم اس یا رسول اللہ صلی اللہ علیہ وسلم رب اس کی سوزان میں رب نہ سوسے بہ یہ گواہی ہیت کہ یہ گواہی ہیت یہ حق تو پوز ام حض مون چون فیصلہ ام نظ مون فاروق اعظم سند فیصلہ کی اوے حض آو یہ قتل کرن اعلان کور حضرت رسول کریم صلی اللہ علیہ وسلم اے لوکو مے حدس امیش گواہی حضرت اللہ جل شان ون رب الکریم دین ونت بوزت عمل کرنک توفیق بی بنائن اس حقیقی مسلمان ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم برحمتك يا أرحم الراحمين.